بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ سٲنۍ أزِچ ریسِپی چھِ نُنَر۔ اُمید چھِ تۄہہِ یِیو ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام، پٔکِو کرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ گۄڈٕنیتھٕے نِیہِ اَسہِ ییٚتنَس یہِ نُنَر، یہِ ژارون أسۍ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، نُنَر مۄکلٲو اَسہِ ژٲرِتھ۔ أسۍ چھَلوُن وۄنۍ یہِ۔ چھٔلِتھ مۄکلٲو اَسہِ یہِ۔ وۄنۍ کَرو أسۍ رَنٕنۍ سٹارٹ۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ ضروٗر شِیر۔ یَپٲرۍ چھُ اَسہِ میٖڈیَم سایز گَنٛڈٕ اَکھ تھوٚومُت چاپ کٔرِتھ۔ یَپٲرۍ پھِرو أسۍ بسم اللہ کٔرِتھ أکِس بانَس منٛز تیٖل۔ أسۍ پیارو وۄنۍ توٚتام، یوٚتام یہِ تیٖل گرم گژھِ۔ تیٖل گرم گٔژھِتھ کرو أسۍ یہِ میٖڈیَم سایز گنٛڈٕ اَتھ منٛز ایڈ۔ یہِ چھُ اَسہِ گولڈن براوُن کرُن۔ گنٛڈٕ گوٚو فرٛاے۔ اَمہِ پَتہٕ کَرون أسۍ یہِ بسم اللہ کٔرِتھ، یُس اَسہِ چھٔلِتھ تھوٚو نُنَر ایڈ اَتھ منٛز۔ أسۍ کَرون وۄنۍ یہِ اَصٕل پٲٹھۍ مِکس۔ نُنہٕ چمچہٕ اَکھ کَرو أسۍ اَتھ منٛز ایڈ۔ رَلاوو یہِ تہِ اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ رُہن پھٔلۍ زٕ ژور تھٲے أسۍ نیُک نیُک کٔرِتھ، یِم تہِ کَرو أسۍ اَتھ منٛز ایڈ۔ وۄنۍ کَرو أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ ایڈ، فُل مرژٕوانٛگن اَکھ چمچہٕ۔ کَرو یِم تہِ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکس۔ زیادٕ اِنگرٛیٖڈِیَنٹٕس چھِنہٕ اَتھ منٛز یوٗز کَرٕنۍ کِہیٖنۍ۔ بٲدیان پوڈَر اَکھ چمچہٕ۔ وۄنۍ کَرو أسۍ اَتھ آبہٕ کَپ اوٚڑ ایڈ۔ کَرو اَصٕل پٲٹھۍ مِکس۔ وۄنۍ تھاوو أسۍ یہِ لِڈ سۭتۍ کَور کٔرِتھ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ نُنَر تہِ گژھِ اَصٕل پٲٹھۍ تیار۔ 10 مِنَٹ گٔژھِتھ تُلو أسۍ وۄنۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، نُنَر چھِ بالکل تیار۔ فرٛینٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔